السلام علیکم to everyone. Hope you all are doing well and fantastic. This is Mohammad Shafi. Welcome back to my new video on my YouTube channel, The Shafi. یِتھ کٔنۍ زَن تۄہہِ پَے چھو کہِ 11تھس چھُ درٛامُت recently date sheet. Date sheet چھِ، میڈیکل سٹریٖم چھِ گژھان 10 دۄہَن اندر ایگزام ختم۔ جے کے باسَس چھُس بہٕ اَکُے گُزٲرِش کران، تٔمۍ چھےٚ واریاہ زیادٕ نااِنصٲفی کٔرمٕژ، واریاہ زیادٕ، تٔمۍ چھُ یِمَن واریاہ زیادٕ ٹایم دیُتمُت۔ یِمَن اوس دیُن کَمٕے ٹایم، تِکیٛازِ یِمَن چھےٚ سَے رٔٹِتھ، لوڈِنٛگ، اَنلوڈِنٛگ، بَراے، اَکھ اَکھ سَے چھےٚ رٔٹِتھ، تِکیٛازِ یِم ٲسۍ ؤری کِس ؤریَس موٚزوٗرۍ، ؤری کِس ؤریَس ٲسۍ یِم ژوٗنٛٹھۍ والان۔ وۄنۍ کُس جواب دِنہٕ وٕنکیٚس تٔمِس مٲلکَس؟ ڈیٹَس تھاونہٕ سۭتۍ کیٛاہ گژھِ اَتہِ؟ اَتھ چھُ پَرُن۔ اچھا، پَرنٕچ شرٛنٛڈ تہِ چھےٚ مۄکلیمٕژ۔ وۄنۍ کَرو أسۍ تیٚلہِ، وۄنۍ دِمو بہٕ تۄہہِ گٮ۪س۔ گٮ۪س خٲطرٕ کَرو أسۍ فون بَبَر شیرَس۔ ٹھٔہرِو تُہۍ، أسۍ کَرو بَبَر شیرَس فون۔ السلام علیکم۔ ٹھیٖک چھا، ژےٚ ٹھیٖک؟ ٹھیٖک چھُو؟ اَہَن، دُعا، دُعا۔ اَدٕ خٲرٕے چھا؟ آ، خٲرٕے چھُ، خٲرٕے چھُ۔ کَتہِ حظ چھُو؟ ییٚتہِ چھُس سرینگرٕ، کَتہِ چھُس؟ اچھا، اچھا۔ تُہۍ کٔرِو کٲم، اَسہِ حظ گٔژھ یَتھ 11تھ کلاسَس گٮ۪س۔ اَہَن حظ، آ۔ تُہۍ کٔرۍزیو وٹساپ۔ اچھا، چلو، اَدٕ سا، مےٚ کٔرۍزِ پَتہٕ فون تیٚلہِ، ہا؟ تو بَبَر شیرَن ترٛٲو اَسہِ گٮ۪س، أسۍ وٕچھو أمۍ کِس گٮ۪سا ترٛٲو۔ کلاس 11تھٕکۍ لیکھان گٮ۪س۔ گۄڈٕنیُک question, short answer type. Who is Fayaz Scorpio? Fayaz Scorpio کُس چھُ؟ Write short note on Mohammad Shafi Shah. اَتھ چھِ 3 marks. Define term Kabde Phadke. What is meaning of Faqiri? فقیٖری ہٕنٛز میٖنِنٛگ کیٛاہ چھِ؟ یِم گٔے سہل کوسچن۔ پَتہٕ گٔے long answer type question. Who is real Babbar Sher? Role of women's in DD election. یِم چھِ کینٛہہ کوسچنٕز، یِم چھِ تۄہہِ کَرٕنۍ۔ تُہۍ گٔژھِو فُل پاس۔ فُل گٔژھِو تُہۍ پَتہٕ بیٚیہِ ؤریَس موٚزوٗرۍ، بَرٲے کَرنہِ، ژوٗنٛٹھۍ والنہِ، مِکسَر کامہِ، ڈَگہٕ کامہِ۔ راتھ اوسُس بہٕ ایگزام دِوان، تَتہِ چھُ مےٚ اَکھ کَران کرٛیک، "بوے، بوے، کوسچن نمبر 3 وَن، بوے۔" مےٚ دوٚپمَس، "ٹھٔہر، ٹھٔہر، ہاوَے ہا، ہاوَے ہا، ہاوَے ہا، ٹھٔہر۔" سُہ چھُ کَران، "بوے، بوے، کوسچن نمبر 3 ہاو، کوسچن نمبر 3۔" دوٚپمَس، "ہاوَے ہا، ہاوَے ہا۔" تٔمۍ کٔر اورٕ چِٹہٕ گٲڑۍ تہٕ اورٕ آیہِ میڈم۔ پَتہٕ کیٛاہ؟ أسۍ کٔڑِکھ دۄنوَے۔ ٹاٹا، باے باے، ختم، گُڈ باے۔ سوچیں گے تمہیں پیار۔ نہ، نہ، کر یاد، کر یاد۔ ایگزام چھی۔ The fifth to the cells are situated against the elements are thin walled and do not experience stress. سوچیں گے تجھے پیار۔ ہاں، بیٚکلا کر یاد۔ یادٕے نہ چھُنہٕ گژھان۔ کیٛاہ کَرٕ أمِس؟ گۄڈٕ وٕچھو میسیج ما آیہِ کانٛہہ۔ کمال ہے رے بابا، اب تک تو اس کو آ جانا چاہیے تھا۔ کٲم، یاد تہِ چھُنہٕ گژھان کینٛہہ۔ کَرے أمِس عادلَس فون، بہٕ وَنَے تٔمِس اَکھ سیکنٛڈ، بہٕ کَرٕ گۄڈٕ تٔمِس فون۔ ہیلو۔ ہیلو۔ ٹھیٖک چھُکھا؟ اَوا۔ کَتہِ چھُکھ؟ ہے، گَرِ بِہِتھ ییٚکیٛاہ۔ کیٛاہ کَران؟ گیم گِنٛدان۔ یاد چھُکھ نا کَران؟ نہ، کَتھ؟ لاگ کَسٹَم اَکھ لاگ سا، یاد نا چھُنہٕ گژھان۔ وَلہ، وَلہ، آن لاین۔ ییٚکیٛاہ بہٕ آے مےٚ آن لاین، لاگ کَسٹَم اَکھ۔ ییٚکیٛاہ، ییٚکیٛاہ، اَدٕ۔ راتھ اوسُس بہٕ ایگزام دِوان، أکۍ ووٚن مےٚ بویی، مےٚ وَن کیلشیم کاربنیٹ اوس مےٚ تٔمِس وَنُن۔ تَتہِ ٲس میڈم تٔتی، مےٚ ہوو تٔمِس پیپر۔ یُتھُے مےٚ تٔمِس ہوو، تٔمۍ ووٚن مےٚ تورٕ، کیلشیم کاربنیٹس چھُ ووٚن تٔمۍ تورٕ۔ تُہۍ وٕچھِو پانَے تٔمۍ کیٛاہ ووٚن۔ اَکھ سیکنڈ، تُہۍ وٕچھِو پانَے۔ بہٕ ہٮ۪کہٕ نہٕ سُہ ؤنِتھ کِہیٖنۍ۔ تُہۍ کاکوتری۔ السلام علیکم، کیٛاہ سا عادل صٲب چھا ٹھیٖک؟ آ، ٹھیٖک۔ اَصٕل پٲٹھۍ۔ ژٕ کیٛاہ کران؟ مےٚ اوس اِنگلِش ٲسۍ یاد کران۔ اِنگلِش ہسا؟ کوٗتاہ کوٚرُکھ یاد؟ کوٗتاہ کینٛہہ اِنگلِش ٲسۍ یاد؟ اِنگلِش ہسا؟ اِنگلِش چھُ مےٚ تھوٚمُت چٮ۪تھ۔ آ، صرف کوسچن اکھ ہاو ژٕ مےٚ تَتھ، باقٕے چھُ مےٚ چٮ۪تھ۔ اچھا، کُس کوسچن؟ ژٕ ہاو مےٚ اِنٛگلِش منٛز ڈایجیشن کیٛاہ گٔے؟ ڈایجیشن۔ ڈایجیشن، آ۔ آ، ڈایجیشن۔ ہاں جی، آپ نے جو دیکھا ہے فنی ویڈیوز، ہنسی مذاق تو چلتے رہیں گے، but come on to the serious point. 11th کے بچے جنہوں نے ابھی سٹارٹ کیا ہے پڑھنا، جن کو لگتا ہے کہ یِمن یہِ باسان چھُ، یہِ چھُ پہاڑ اکھ، أسۍ نہ سا بھاے ہٮ۪کو نہٕ اَتھ کِہیٖنۍ کٔرِتھ، تِمن خٲطرٕ چھِ اَکٕے وَتھ، تِم پَرَن لاسٹ یِیَر پیپٲرٕس، جو لاسٹ یِیَر کے پیپٲرٕس ہیں، مطلب 2020، 2029 کے پیپرز ہے، وہ وہی پڑھیں گے، ان کے لیے وہ سفیشنٹ ہے۔ تو اور کچھ امپورٹنٹ کویسچنز پڑھیں گے، تو انشاءاللہ اللہ تعالیٰ ان کو کامیاب کرے گا۔ اللہ تعالیٰ ہر ایک انسان کو کامیاب کرے۔ اور ایک بات، اگر آپ چینل پہ نئے ہیں تو چینل کو سبسکرائب کرنا چھُ لگان سیکنڈ اکھ۔ وۄزلِس بٹنس چھِ یِتھ کٔنۍ، وۄزُل چھُ دباوان یِتھ پٲٹھۍ سبسکرائب۔ گژھیو کیٛاہ تام تہٕ سُہ چھُ کرُن سبسکرائب۔ مےٚ کتھ چھُ سبسکرائب کر گۄڈٕ سبسکرائب۔ اوکے گایز، ہوپ آپ نے یہ ویڈیو انجوائے کیا ہوگا، اس میں فنی مومنٹس تھے۔ ہاں، ایک جو سیریس نوٹ تھا اس میں، وہ یہی ہے کہ اچھے سے پڑھو، ان دنوں آپ فون کم ہی یوز کریں، یوز کرو but in an appropriate way، مطلب اس کے لیے کوئی ٹائم رکھو آپ، باقی ٹائم میں آپ پڑھائی کرو۔ جن کو لگتا ہے کہ یِمن یہِ باسان چھُ، یہِ چھُ اَسہِ واریاہ بوٚڑ، یہِ گژھِ نہٕ اَسہِ یادٕے، ہُہ وہ یہ بہت سارے ریزنز ہوتے ہیں، ان کے لیے بس ایک ہی بات، لاسٹ یِیَر پیپر پڑھے، انشاءاللہ گژھِ سورُے ٹھیٖک۔ باقی love you all. Okay, bye. Wish you all the best for your exams. کسی بھی ریزن سے یہ ویڈیو پسند آیا ہوگا، subscribe my channel. Channel کو سبسکرائب کرنا نہیں بھولنا۔ اوکے۔